اور بیٚیہِ چھُس بہٕ حضرت خصوٗصن پنٛنٮ۪ن ماجن بیٚنٮ۪ن کران رِکویسٹ کہِ تِم چھِ پنٕنۍ ٲخرت پانے کران خراب. تِمن ماجن بیٚنٮ۪ن چھُس بہٕ اکٕے کتھ ونان, بہٕ چھُس تِمن ونان کہِ تُہۍ چھِو کٲنٛسہِ کران سحر حظ. أسۍ چھِ اکثر وٕچھان یِمن فیس بُکن پٮ۪ٹھ حظ سحر کران, کیٛاہ تھام گاڈن منٛز آسان, کۄکرن منٛز آسان, کیٛاہ تھام آسان. بہٕ چھُس تِمن ماجن بیٚنٮ۪ن ونان ہے تۄہہِ کیاہ گوٚو, تُہۍ کیازِ چھِو پنُن ٲخرت کران خراب, پگہہ چھُو نا مرن, پگہہ کُس جواب دِیو تتہِ خۄدایس برونٛٹھ کَنہِ ییٚمہِ ساتہٕ نبی کریٖم صلی اللہ علیہ وصحبہ وسلم ہیٚیو حِساب, تمہِ ساتہٕ کُس جواب دِیو تٔمِس نِش. تُہۍ ؤنِو نہ سا مےٚ کوٚر نہٕ یہِ گۄناہ, مگر تتہِ چھُو نہ لیکھِتھ آسان یہِ گۄناہ چھُو نہ تتہِ برونٛٹھ کَنہِ آسان. تُہۍ کُس بُتھ ہٲوِو رسول اللہ صلی اللہ علیہ وسلمن برونٛٹھ کَنہِ ییٚمہِ ساتہٕ تِم حِساب ہیٚنو روزٕ میچرس منٛز, کُس جواب دِیو تُہۍ تٔمِس خۄدایس. بیٚیہِ چھُس بہٕ یِمن پیٖرن تہِ ونان, بہٕ چھُس ونان یِمن تہِ ہے وٕنہِ تہِ ییٖتو باز, کیاہ گوٚو, کیاہ چھُو کران, پنٕنٮ۪و رۄپیو دَہو موٗجوٗب چھُو بیٚیِس بِچارس کران موزوٗر, بیٚیِس بِچارس کران سحر, بلیک میجِک کران, کیاہ تھام کران. تُہۍ ؤنۍ تو مےٚ تُہۍ کُس جواب دِیو أمِس خۄدایس ییٚمہِ ساتہٕ نبی صلی اللہ علیہ وسلم برونٛٹھ کَنہِ اِستاد کرنو, تُہۍ کُس جواب دِیو, تُہۍ کُس بُتھ ہٲوِو تٔمِس رسول اللہ صلی اللہ علیہ وسلم, کُس بُتھ ہٲوِو تُہۍ تِمن تمہِ ساتہٕ. اے پیٖرا ژٕ کَس سۭتۍ چھُکھ, کیاہ چھُکھ, مگر ییٚتہِ یہِ کٕم یِم کامہِ متہٕ کار تہٕ یِم ترٛاو تہٕ یَلہٕ, خوفہِ خۄدایس خوش تہٕ اَکہِ نہ اَکہِ دۄہ چھُ یہِ مَرُن, اَکہِ دۄہ چھُ یہِ گژھُن ییٚمہِ دُنیا نِش فنا. یہِ دُنیا چھُے نہٕ کٲنٛسہِ ہُنٛد, نہ اوسُے نہ آسہِ, ییٚتہِ آیہِ کَم کَم ؤلی خۄدا, کَم کَم پیغمبر آیہِ, اور تِمو تہِ نیوٗ رۄخصت. بہٕ چھُس رِکویسٹ کران یِمن ماجن بیٚنٮ۪ن, متہٕ کٔرۍتو یہِ, متہٕ واتنٲیتو کٲنٛسہِ آزار, متہٕ کٔرۍتو پنُن ٲخرت ختم, پگہہ روزنو یِم سوار, کُس جواب دِیو تٔمِس رۄب العالمیٖنَس. بیٚیہِ چھُس بہٕ خصوٗصن دِوان نوجوانن کران گُزٲرِش کہِ تِمن اگر فقیٖر خۄدا آسہِ کرُن تِم کرن وٕچھِتھ,